پیارے بچو، آج کا موضوع ہے خوٗن تہٕ خوٗنٕچ کٔمی، اَمیُک ژوٗرِم حصہٕ۔ زان۔ ڈاکٹر سعید امین تابش، FRCP، FACP، MD، FAMS۔ یِم چھِ ڈگری أمۍ کٔرمٕژ، ڈاکٹرس ڈگری چھِ یِم۔ چھِ شیرِ کشمیر انسٹیٹیوٹ آف میڈیکل ساینسز، سِکمز یَتھ وَنان چھِ شارٹس منٛز، سرینگرس منٛز پروفیسر تہِ تہٕ میڈیکل ایڈمنسٹریٹر تہِ۔ یِم چھِ انگریزی تہٕ کٲشِر زبٲنہِ ہٕنٛدۍ قلمکار آسنہٕ علاوٕ میڈیکل ساینس کٮ۪ن بین الاقوامی سطح کٮ۪ن کینٛژن رسالن ہُنٛد ایڈیٹر تہِ۔ ہتہٕ واد تحقیقی مقالہٕ لیکھنہٕ علاوٕ چھُکھ میڈیکل ساینس پرن والٮ۪ن طٲلبہِ علمن ہُنٛد باپتھ کینٛہہ نصٲبی کِتابہٕ تہِ تیار کرِمژٕ۔ کٲشِر زبٲنۍ منٛز چھکھ میڈیکل ساینس کٮ۪ن واریاہن موضوعن متعلق مضموٗن لیٖکھمٕتۍ۔ یِمو علاوٕ چھِ حسینی کاروانُک سفر یِہٕنٛز شایع شُدٕ کِتاب۔ خوٗن تہٕ خوٗنٕچ کٔمی عنوانَس تحت مضموٗنَس منٛز چھُ باونہٕ آمُت زِ خوٗنٕچ اہمیت کیٛاہ چھِ، خوٗن کِتھ کٔنۍ چھُ بناوان تہٕ اَمہِ چہِ کٔمی سۭتۍ کیٛاہ دَدارٕ چھُ واتان۔ لفظ تہٕ معنی۔ لفظ: RBC، خوٗنَس منٛز اوول وۄزٕلۍ تہٕ سفید دانہٕ۔ Red blood corpuscles. Iron, یَتھ ششتٕر وَنان چھِ، آیرن۔ ہاضمُک نظام، غذا شرٛپراونُک نظام، ڈائجسٹو سسٹم۔